ممی جی، یِم ٲسِم کران مالِنۍ فون، دپان ٲسِم وَلہٕ وۄنۍ ییٖزِ ہا راتس۔ اگر تُہُنٛد اجازت آسہِ ہا، بہٕ گژھٕ ہا تیٚلہِ دۄن ترٛٮ۪ن دۄہن۔ تِم ٲسۍ دپان أسۍ کرہاو أمِس سۭتۍ پانے کتھ، مگر مےٚ دوٚپُکھ کینٛہہ چھُنہٕ، وَلہٕ بہٕ ونہٕ أمِس پانے۔ وۄنۍ اگر تُہۍ دِوان چھِو اجازت، تیٚلہِ گژھٕ ہا بہٕ۔ پٔتمہِ لٹہِ تہِ دوٚپوٕ تۄہہِ نہ گژھنُے چھُنہٕ، پتہٕ گٔیسٕے نہٕ بہٕ۔ وۄنۍ اگر ؤنِہو۔ ہاے افسوس، ہاے افسوس۔ شہمت کیٛاہ بِن پھٔر صُبحٲے صُبحٲے آز۔ ینہٕ ینہٕ ژےٚ صُبحٲے وُچھُے مےٚ بُتھ، تنہٕ تنہٕ چھُ مےٚ لگان پتہٕ دۄہس دکہٕ تہٕ دٲلۍ۔ شہمت ہے پھٔر، بٔلے وژھایس بہٕ صُبحٲے آز۔ مےٚ دوٚپ، آز وۄتھٕ بہٕ صُبحٲے، آز بناوٕ ہا بہٕ پانے چاے واے۔ مگر مےٚ ما چھُ پتہ ٲسمٕژ چون غرض کیٛاہ چھُ۔ افسوس، افسوس۔ نَے اتھ منٛز کتھ چھُ مےٚ ونُن؟ وۄنۍ ییٚلہِ ژےٚ لگہِ ہا بلاے درٛامٕژ چھَکھ مالیُن تہٕ بہٕ کیٛاہ ونہٕ؟ یا تہٕ گوٚژھُتھ ژےٚ آسُن مےٚ 5 دۄہ برونٛٹھ ووٚنمُت۔ یہِ چھُے وۄنۍ لگہِ ہا بلاے درٛامُت مان مالیُن کُنتھ۔ وۄنۍ چھکھ دپان ٲکھِتھ، وۄنۍ وَن ییٚمِس ممی تہِ خبر، یہِ ما کرٮ۪م پتہٕ کرٛٮ۪کھ، یہِ ما دپٮ۪ن ژےٚ کٔرٕتھ نہٕ میانٮ۪ن کنن خبرٕے۔ تہٕ مےٚ ہَے چھِ چٲنۍ پتہٕے، نَے بہٕ کیٛاہ وَنَے خاندارس پننِس وۄنۍ لگہِ۔ ہتے ممی، مےٚ اگر کینٛہہ چھُ آسان، بہٕ چھسو گۄڈٕ تۄہے ونان۔ تِمو ووٚن مےٚ کالے، دوٚپُکھ، "ژٕ آیکھٕے نہٕ وۄنۍ، ییٖزِ ہا 5-6 دۄہن۔" مےٚ ووٚن جمشید صٲبس تہِ، تٔمۍ دوٚپ، "نیر گژھ تہٕ مگر ممی ؤنۍزِ ضروٗری۔" مےٚ دوٚپ، "تُہُنٛد اجازت تہِ گوٚژھ آسُن، مول کھرِ ہُنٛد اجازت تہِ گوٚژھ آسُن تہٕ بہٕ بیٚہمہٕ ہا تیٚلہِ 2-5 دۄہن، اگر چھُو تُہۍ دِوان اجازت۔ اگر نہٕ، مےٚ چھَنہٕ تیٚلہِ کانٛہہ تہِ مجبوٗری۔ البتہ وۄنۍ چھُ أمِس مٲلِس ماجہِ ہُنٛد پتہٕ پھیران، تۄہہِ پانس چھو پتہ۔" ہتَے لگہِ، وۄنۍ ییٚلہِ أمِس جمشیدس تہِ چھُتھ ووٚنمُت، اہنہِ وۄنۍ کتھ چھُے لگہِ فٲیدٕ مےٚ ونُن، وۄتھ تہٕ نیر تہٕ۔ اہنہِ میٲنۍ کِنۍ نے بیٚہکھ تٔتۍ۔ یہِ ہاے چھے پتہٕے، وۄنۍ چھم پٮ۪وان صُبحٲے صُبحٲے کٲم نہ۔ تھایکھ وۄنۍ ییٚمِس بٕجِس زنانہِ لگہِ ہا نظر۔ آسہِ مےٚ پٮ۪وان کۄکر بانگے وۄتھُن، آسٮ۪م پٮ۪وان کانٛگڑٮ۪ن نار شیرُن، آسٮ۪م چاے کڑٕنۍ پٮ۪وان، چاے کرٕنۍ، بتہٕ رنُن لگہِ ڈوٗن۔ نہ، یہِ چھُ پتہٕ لگہِ ہا سورُے آسان مے پٮ۪ٹھ ییٚلہِ ژٕ کُن چھکھ گژھان۔ مےٚ نَے چھُ پتہٕ کمرٕے آسان پنُن۔ کم از کم گٔژھکھ نہ ژٕ سونٛچٕنۍ، دپان گٔژھکھ، یہِ چھُ وۄنۍ بٔڑٕز ہش مےٚ۔ اہنہِ، أمِس اگر زیادٕ کٲم پیٚیہِ، یہِ گژھِ بِہتھٕے۔ ژٕ گٔژھکھ سونٛچن واجِنۍ آسٕنۍ۔ اہنہِ لگہِ ہا، تتہِ چھکھ دپان بہٕ بیٚہمہٕ 6-6 تہٕ 7-7 دۄہن مالہِ۔ اہنہِ، وۄنۍ کیٛاہ ونے بہٕ؟ ونے زورٕ تہٕ لاگہِ ہم پتہٕ واپس ونُن۔ تہٕ ممی، تۄہہِ چھو نہٕ کِہیٖنۍ تہِ کٲم کَرٕنۍ۔ مُسکان جانٕے چھِ ییٚتہِ، سۄ کَرِ نا پانَے کٲم۔ تٔمِس تھاوٕ بہٕ ؤنِتھ، بہٕ دَپَس، سُلے پَہمَتھ ؤتھۍ زِ، کٲم کٔرۍ زِ سٲرٕے پانَے۔ اَدٕ تۄہہِ چھُو نہٕ کُنہِ چیٖزَس اَتھٕ لاگنٕچ تہِ ضوٚرَتھ، تَمیُک چھُنہٕ ٹٮ۪نشَن۔ وۄنۍ ووت مےٚ تہِ واریاہ کال گژھنَسٕے۔ توتہِ یِتھ پٲٹھۍ چھُ باسان مول موج چھُ، تِمن چھُ سخ میون پھیران۔ اکھتُے اوس مےٚ تہِ تِہُنٛد پھیران۔ ٲخٕرے چھُکھ آسان پننُے خوٗن، ٲخٕر چھِ آسان مٲلِس ماجہِ ہُنٛد بۄکوٹ یہِ کٲنٛسہِ ہٕنٛز کوٗر۔ تۄہے خۄدایَس حوالہٕ پانَس چھو پتہ، تۄہے دۄن کورٮ۪ن چھُو کوٚرمُت خانٛدر۔ تۄہہِ ییٚلہِ تِم چھِ یور یِوان، تِمے چھِ آسان 10 دۄہہِ، 20 دۄہہِ ییٚتہِ۔ تُہۍ دِیِو مےٚ تہِ اِجازت 2-2، 3-3 دۄہَن گژھنَس۔ ہتے مےٚ ووٚن یہِ ما گژھ، نَے گژھ۔ دوٚپمی نہ میٲنۍ کِنۍ بیٚہہ تہٕ تٔتۍ۔ خۄداے مت ویٚژھِ تہٕ نی زانٛہہ تہِ یور یُن۔ وۄنۍ چھِ مےٚ یِہوٚے پریشٲنی۔ اہنہِ سۄ چھم وۄتھان، مُسکان جان چھم وۄتھان لگے بلاے 10 بجہِ نیٚنٛدرِ۔ اگر نہٕ غنیَس 7 بجہِ چاے آسہِ، تتہِ چھُ پتہٕ آسان کِچنہٕ منٛز بانہٕ وانہٕ نٮ۪بر۔ بٔلۍ آیَس بہٕ صُبحٲے، مےٚ دوٚپ وُشنیر پہرا کرہاو۔ بیٚیہِ اوس مےٚ صُبحٲے گژھُن بازر کُنتھ نہٕ۔ مےٚ دوٚپ بہٕ وٕچھِ ہا پھیرن پانس کیُتھ۔ کتہِ ہٮ۪کہٕ وۄنۍ گٔژھِتھ؟ اگر بہٕ اُکُن نیرٕ تہٕ مےٚ چھُ باسان مےٚ ما پرن جنازٕ اورٕ یِوُن۔ مےٚ چھُ پتہٕے ییٚلہِ ژےٚ بہٕ صُبحٲے صُبحٲے چھُسی نہ بُتھ وٕچھان، تیٚلے چھُ کینٛہہ نتہٕ کینٛہہ گژھان۔ وۄنۍ گوٚژھ خۄداے کرُن رحمٕے، وۄنۍ گوٚژھ نہٕ یتھ جایہِ پش وش یُن ؤسِتھ، اتھ چھُ کرٛیک گوٚمُت اکھتُے۔ خۄداے گوٚژھ وۄنۍ کرُن رحمٕے۔ تہٕ نیرِ گٔے نیرِ، تیٚلہِ تھٲیزِ أمِس مُسکانس ؤنِتھ، دٔپزٮ۪س وۄنۍ کٔرزِ سٲرٕے کٲم، یُتھ نَے مےٚ تٔمِس پتہٕ پیٚیہِ روب کرٕنۍ۔ ادے ممی، کینٛہہ نَے چھُنہٕ پرواے۔ وَلَے بہٕ ہَے وَنہٕ أمِس مُسکان جانَس، بہٕ ہَے دَپَس اَصٕل پٲٹھۍ کٔرزِ کٲم، سۄ ہَے سَمجھاوَن بہٕ اَصٕل پٲٹھۍ۔ نٔے کیٛازِ؟ سۄے وۄنۍ بٔڑ بٔڑ کوٗر چھِ، تٔمِس گوٚژھ وۄنۍ آسُن عادت کٲم کرنس۔ ٲخٕرے چھُس ییٚمہِ گرٕ منٛز نیرُن، ٲخٕر چھُس گژھُن لُکہٕ ہٕنٛدِس گرس۔ پتہٕ چھےٚ مانان ہَش ہیہَربب، ییٚلہِ کانٛہہ بِہِتھ چھُ آسان، یِتھ پٲٹھۍ تُہۍ مےٚ چھُو نہٕ دِوان بیٚہنہٕ۔ اَتہِ چھا پتہٕ کٲنٛسہِ مانان لگہِ؟ اچھا تُلِو تیٚلہِ مٔمی، بہٕ گژھٕ ہو، بہٕ لاگہٕ ہو پَلو وَلو تہٕ بہٕ نیرٕ ہو تیٚلہِ رۄبَس حوالہٕ۔ نو غنیہِ، یہِ سلیمے ٲس دَپان، اَسہِ چھُنہٕ رُہنٕے زومُت۔ اہنہٕ، تَتھ ترٛٲوزِ ہا کُنہِ کِنۍ آبہٕ قطرٕ۔ سُہ نَے زیٚیی، پَتہٕ کیٛاہ بَنہِ؟ تَتھ ہے رٮ۪تھا گوٚو آز ؤیمٕتِس۔ نو ژےٚ چھے نہٕ مۄکلان، لَگہِ ہا رَسلِنٛگٕے وٕچھِتھ تہٕ بہٕ کیٛاہ وَنہٕ؟ یَتھ پَہرَس بِہِتھ چھُکھ آسان، تَتھ پَہرَس چھُکھ کُبیر کَران، بیٚیہِ چھُکھ آسان تَموکھ چٮ۪وان۔ أنٛدرٕ آسہِ یہِ شوٚش ووٚش کرٛیٚہنیومُت۔ بہٕ چھَس دَپان، کِتھ پٲٹھۍ چھُکھ ژٕ زِندٕ؟ کیٛاہ گوم، کیٛاہ گوم؟ دۄہَس چھُکھ ژٕ 50,000 لَٹہِ تَموکھ چٮ۪وان۔ أنٛدرٕ آسی أڈجہِ تام تہِ کرٛیٚہنیمژٕ۔ تو وۄنۍ اَمی نہ اوترٕ مو چےٚ یہِ، مو چےٚ یہِ تَموکھ۔ اَمہِ سۭتۍ چھُ دٲدۍ وۄتھان اِنسانَس۔ بَلاڈِس اگر کُبیر آسٮ۪کھ منٛزٕ منٛزٕ کَران، تَمیُک اوس سہلٕے۔ نو ژٕ چھُکھ زیادٕ تَموکھ چٮ۪وان۔ یَتھ کُٹھِس تہِ چھَتھ گانٛد تُجمٕژ اَمہِ دٔہہِ سۭتۍ۔ نٮ۪بر کُن ٲسۍ زِ ہا تیٚلہِ چٮ۪وان، اگر یور کانٛہہ یِیہِ، اَہن سُہ نَے اَژِ یور۔ ہتاے تھاو تَے وۄنۍ، ژٕ چھَکھ دَپان کالہٕ ووٚو رُہُن تہٕ صُبحن گوٚو سُہ زیُن۔ تَتھ ہے چھُ لگان رٮ۪تھ اکھ زٕ، ژےٚ چھے پتہ۔ وۄنۍ آسہِ مےٚ پھیرُن گرٕ پتہٕ گرٕ، آب پھیوٚرا پھیوٚرا دِیہِ۔ اَہنہِ اَتے آسہِ ہا کۄلن آب تہٕ شیرہَس۔ ییٚلہِ نہٕ آبٕے، تور کیُتھ آب؟ مےٚ کیٛاہ چھَکھ وَنان؟ گانٛد چھَس یَتھ تُجمٕژ یَتھ کُٹھِس، کیٛاہ ہے گانٛد چھے تُجمٕژ؟ اورٕ چھَکھ نہ ژٕ وۄنۍ پانہٕ ؤنۍ زِ ہا، پانہٕ چھَکھ آسان تِتھ پٲٹھۍ جٔجیٖر لَمَنَے۔ دَپہِ اِنسان بَس، اگر نِمہوے أتے شیہلٮ۪کھ۔ یہِ وَن ژٕ دٮ۪دہ بٔڑ یور وَننہِ۔ ہے، تَموکھ مہٕ چےٚ، تَموکھ مہٕ چےٚ۔ تہٕ بہٕ حظ چھُس اَمے تَماکہِ سۭتۍ پٔہر پٔہر کَڑان۔ اگر نہٕ مےٚ تَموکھ آسہِ، بہٕ ہے آسہٕ اَکہِ سَنہٕ موٗدمُت۔ تَو تُلہٕ غنی شِشتٕرا، تاو تو وۄنۍ۔ اَکہٕ سَنہٕ کیٛاہ آسٮ۪کھ موٗدمُت؟ پَتہٕ ییٚلہِ اوترٕ پونٛپُر گوٚوُے ہیوٚر کُن، پَتہٕ کیٛازِ اوسُکھ درٛابَڑ دِوان؟ دَپان اوسُکھ، وۄنۍ گوٚژھُم کَرُن خۄداے رحم، وۄنۍ گوٚژھُم کَرُن رحم۔ اَہنہٕ، ییٚلہِ نہٕ ججٲرٕے ترٛاوُتھ زانٛہہ، اَتہِ چھُے شوٚش ووٚت گوٚمُت بِہِتھ، اَتے چھُے پَتہٕ سَمٕجھ یِوان۔ پَتہٕ چھُکھ دَپان پانَے، بہٕ چَمٕے نہٕ۔ اوترٕ کوٚڑُتھ ججیٖر تہِ کَش۔ پَتہٕ ییٚلہِ ٹٮ۪ٹھ چھےٚ یِوان، پَتہٕ چھُکھ آسان باورٕ کوٚرمُت پروردگار۔ آسان چھُکھ آسان گرٕ پَتہٕ گرٕ پھیران، یِوان چھُکھ تَموکھ چے چے۔ سَمجھٕے نہ چھُ مےٚ یِوان، کیٛاہ بَنی ژےٚ، کیٛاہ بَنی ژےٚ۔ تہٕ بہٕ ہا ٲسٕس دَپان، گژھوا پھیرن اَننہِ کِنہٕ کِہیٖنۍ نہٕ؟ ژٕ نہٕ رُہنَس وُہنَس بَلایہِ۔ گۄڈٕ وَنہٕ بہٕ پانَس کیُتھ پھیرن، باقٕیو چھُ ساروٕے سہل۔ نَے، ژےٚ چھُے آسان ژَکہِ یی وَنُن، بٔلۍ چھَکھ اَلاے بَلاے کَتھٕ اَنان تہٕ وَنان چھَکھ۔ نہ چھے پَتہ آسان تہٕ نہ کینٛہہ۔ ژےٚ چھُے ژَکہِ یِہوے پھیرن اَنُن، ژٕ ما ٲسٕکھ اَمے راتَس تہِ نِندرٕے کَران، یوٚت کال بہٕ تہِ تھوٚتھس ہِشارٕے۔ لَرِ پھِرِنۍ پٮ۪ٹھ لَرِ پھِرِنۍ ٲسٕکھ دِوان۔ ژےٚ چھُے ژَکہِ اوسمُت یی ذہنَس منٛز، مےٚ چھُ گژھُن صُبحن پھیرن اَننہِ۔ اَمے أنِتھ بٔلۍ صُبحٲے پریشٲنی۔ تیٚلہِ تۄہہِ وَلہٕ گژھو نَے۔ گژھو وَے، ژےٚ ہاے اَنہوے پھیرن۔ بیٚیہِ اَنہوے ہاے کلاس وول پھیرن۔ پَتہٕ یُتھ ژٕ سارنٕے ہایَکھ یِمَن ہمسایَن، وٕچھِو مےٚ اوٚنا پھیرن کِنہٕ نہٕ۔ کۭژاہ بے عقل چھَکھ، کۭژاہ بے عقل چھَکھ۔ بہٕ چھُس دَپان، کیٛاہ بَنی ژےٚ؟